ییٚلہِ یِمو ژٔنٛدٕروار اعمال کھٲلۍ رۄب چھُکھ فرماوان، یِمن عمل کرن والٮ۪ن، یِمن عبادت کرن والٮ۪ن چھُ معاف کرن وحدہ لا شریک رب العالمین. مگر یِمن دۄن تھٲیِو خیال، یِمن دۄن تھٲیِو، یِمن چھو پانہٕ ؤنۍ ملٲلیت یوٚتَس تام نہٕ یِم صلح کَرنو، یوٚتَس تام نہٕ یِم اِنَّمَا الْمُؤْمِنُونَ اِخْوَةٌ اَتھ آیتہِ کِس زُمرَس اَندر یِن توٚتَس تام پرٛٲرِو یِمن کَروا مغفرت کِنہٕ. اگر تُہۍ پنٛنِس بٲیِس پٔتۍ کِنۍ دُعا کٔرِو، اگر تُہۍ پنٛنِس بٲیِس تَنزِ غٲر حٲضری منٛز دعا کٔرِو، یہِ کَرِوٕ ضروٗر تۄہہِ قبوٗل کُس رۄب العالمیٖن؟ دٔپِو ناز مول صٲب اَسہِ کیٛاہ میلہِ، اَسہِ چھُ پنٛنِس غلطانَس کُن نظر، اَسہِ کیٛاہ بٲیِس کیٛاہ گوٚو کیٛاہ نہٕ گوٚو، أسۍ کَرو تَہنٛدِ خٲطرٕ دُعا، مگر اَسہِ وَن اَسہِ کیٛاہ فٲیدٕ؟ سانہِ خٲطرٕ کَرن تِم آمیٖن یِہُنٛد دُعا رۄب العالمیٖن رَد چھُ کَران. تِم کٕم چھِ؟ ملایکۃ المقربین. تِم کیٛازِ کَرن آمیٖن؟ لا یعصون اللہ ما امرہم و یفعلون ما یؤمرون. تِم چھِنہٕ ہرگِز تہِ رۄبہٕ سُنٛد کانٛہہ تہِ حُکُم ٹالان، تِم چھِ تِتُے. رۄبن فرمُس ولا خُلہ، ییٚتہِ چھُ مول پرٛاران یَوَدُ الْمُجْرِمُ لَوْ یَفْتَدِی مِنْ عَذَابِ یَوْمَئِذٍ بِبَنِیهِ. مول پرٛاران گۄناہے گوٚمُت نیٚچوٗ وۄنۍ اَتھِ لَگہِ ہَم سُے دِمہن، تِکیازِ بہٕ اوسُس دُنیاہَس منٛز نیٚچِس وَنان پوٚز اَپُز کوٚرُم چانہِ خٲطرٕ، ییٚتہِ دَپہٕ ہا پَرُن گَرَس رَٹُن، مےٚ چھُ یہِ اَندے خٲطرٕ کوٚرمُت، مےٚ چھُ یہِ نیٚچی سٕنٛدِ خٲطرٕ. مگر تَتہِ أمِس نیٚچوٗ اَتھِ یی نہٕ. اللهم لا علم لنا الا ما علمتنا فعلمنا ما ينفعنا وزدنا علما يا حي يا قيوم برحمتك نستغيث. اللهم اغفر لنا ولوالدينا رب ارحمهما كما ربياني صغيرا. ربنا تقبل منا انك انت السميع العليم وتب علينا انك انت التواب الرحيم. تمام تعريف حمد ثناء تسبیح تحمید تقدیس وحدہ لا شریک رب العالمینس حق، بیش بہا درود و سلام سن نبی برحق محمد الرسول اللہ صلی اللہ علیہ وسلم خٲطرٕ. دل گوٚو واریاہ زیادٕ خۄش ییٚمہِ ساتہٕ اَسہِ ییٚتہِ یِم لۄکٕٹۍ لۄکٕٹۍ نو نِہال بَچہِ وٕچھ، نٮ۪برَے بوٗز اَسہِ یِہٕنٛز آواز، یِہٕنٛدۍ پروگرام یا یِہٕنٛدۍ تِم الفاظ یِمن الفاظن ہُنٛد تعلُق یا قرآنِ حکیٖمَس سۭتۍ اوس یا احادیثِ مُبارکَہن سۭتۍ اوس. یاد کَرُن چھُنہٕ تیوٗت مُشکِل کینٛہہ یوٗت یاد کرنہٕ پتہٕ برونٛہہ کُن کھڑا گٔژھِتھ کٲنٛسہِ برونٛہہ کَنۍ یِم الفاظ وَنٕنۍ چھِ. برونٛہہ کُن یِتھ وَنُن چھُ واریاہ آسان، ییٚمہِ کھۄتہٕ کہِ اگر اِنسان تَتھ پٮ۪ٹھ پَتہٕ عمل ہیٚکہِ ہا کٔرِتھ. یُس سورہ عصرٕچ تۄہہِ ترتیٖب وٕچھوٕ، اِبنِ قیم رحمہ اللہ چھُ اَتھ سورہ شریٖفَس مُتعلق وَنان، یہِ چھُ مراتب الجہاد الاربعہ، یُس اِنسانَس پنٛنِس نفسَس، پنٛنِس پانَس، پنٛنِس شیطانَس سۭتۍ لڑٲے ژوٗنۍ چھِ، تَتھ چھِ ژور مرحل. گۄڈنیُک مرحل چھُ اِنسانَس چھُ پنٛنِس نفسَس تہٕ شیطانَس سۭتۍ جنٛگ کٔرِتھ یہِ علم پَرُن، یہِ کیٛاہ سا وۄنۍ پوٚرُن. اَمہِ پَتہٕ چھُ نفس تیار کَرُن اَتھ پٮ۪ٹھ عمل کَرنہٕ خٲطرٕ. ییٚلہِ یہِ پانہٕ عمل ہیٚکہِ کٔرِتھ، کَتھ حظ بوٗزِو، ییٚلہِ پانہٕ عمل ہیٚکہِ تیٚلہِ چھُ فٲہِدٕ یہِ وَنٮ۪ن بیٚیِس، تیٚلہِ چھُ فٲہِدٕ یہِ وَنٮ۪ن. بہٕ چھُس اکثر وَنان اَسہِ چھُنہٕ شمع بَنُن کیٚنٛہہ، زِندگی ہو شمع کی صوٗرت یا رۄب چھِنہ أسۍ وَنان، نہ شمع چھُنہٕ بَنُن، تِکیٛازِ شمع چھُ پان زالان تہٕ پان گالان، گاش کُس لَبان، أتھۍ کٔمِس یِوان، یِم أتھۍ پٔکۍ بِہِتھ آسان، یہِ چھُنہٕ کمال. کمال چھُ پان تہِ چھُ بَچاوُن، پان تہِ چھُنہٕ گالُن تہٕ زالُن کیٚنٛہہ، مگر بیس تہِ چھُ گاش،
اتعمرون الناس بالبر وتنسون انفسكم يا باش گيس نس گاسي كبر مقتن عند الله ان تقولوا ما لا تفعلون يشو بور جرم يل انسانس پانس ات پر عمل آسي تيل شو اندي خاطر مناسب يوانين يل بيس وني تيم امس شاباش كارن تيم امس پوش مال نال تراون امس آسن مختلف تان تشنی بوزنی بر لفظ بوزنی امس تات پر پتہ صبر کر یس میں آئے مبارک تلاوت کر یہ سورہ حجرات اندر یہ یاد کرن تہ آسان یہ بوزناون تہ آسان مگر ات پر عمل گژھن چھ واریہ مشکل حالانکہ واریہ سہل چھ اتھ عمل کرن مگر چھ مشکل ناممکن ونو نہ کیا مشکل چھ ضرور مشکل کیا چھ تکیاز یہ اخ سو ہتھیار اخ شیطان سند اس تمس کارگر ثابت گو ابتدا پٹھے اس تمس کارگر ثابت گو گڈنچ لڑائی اس روئی زمینس پٹھ گئی سو کمن گئی دون بارنین گئی حض گز بارن لڑاون دون بارنین فاس تراون زبارن دور راون یہ واریہ زیادہ پسند کمس شیطانس آئے مبارک کس پڑھ مے انما المؤمنون اخوة مومن چھ پانوین بھائی بھائی مومن چھ پانوین دپو نہ حض مولوی صاحب یہ کت صحیح یت پٹ بار پانوین گر وراثتس پہ کل ٹھاسن یت پہ اخ بوئے بیس ترقی وچت ساس بدین پیرن فقیرن گچھت جود انان یت پہ بیس بھائی سن ترقی وچت بیاخ بوئے اندس بچس سگریٹ دم گڈ چاون مے حقیقت ون یہ مے کا ناراض گھ یہ نظ مے کس ناراض گھ ہاں ناراض ما گژھِ کانٛہہ تیٚلہِ چھُ سہلٕے گۄڈٕ کیٛاہ ژاوُن یہِ بٲے سٕنٛدِس شُرِس سِگریٹ دام وارٕ وارٕ ییٚلہِ سُہ عٲدی بَنیو پَتہٕ گوٚو چرسہٕ پیوٚن پَتہٕ چھو پَیی تۄہہِ اَمیُک اَنجام کوٚتَس چھُ واتان اِنما المؤمنون اخوة ہر کٲنٛسی سَمٕجھ اہن حظ مولوی صٲب ہر کانٛہہ مومِن چھُ بیٚیِس مومنہٕ سٕنٛزِ ترقی پٮ۪ٹھ رٕژرَس پٮ۪ٹھ صحتَس پٮ۪ٹھ عزتَس پٮ۪ٹھ بدزوٚن بدخواہ تِکیٛازِ بارٕنۍ تہِ چھِ یِتھی مومِن تہِ چھِ أسۍ وٕنکٮ۪ن کِس دورَس منٛز یِتھی مومِن ؤنِتھ کٕم چھِ اَسہِ مُراد ہر کانٛہہ یُس لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم پَرن وول چھُ مگر بِللہ وَنہو بہٕ دھیان دیٖزیو یِہوٚے بارٕنۍ تون نِیِو تُہۍ ییٚلہِ یہِ ترٛوُہُر یا دُوُہُر پٮ۪ٹھٕ دَہ وُہُر تام آسہِ دُوُہُر پٮ۪ٹھٕ أنِو ذہنَس منٛز گَرِ اگر لۄکٕٹۍ لۄکٕٹۍ بَچہِ چھُ أکِس بَچَس پِلنٲیِو مِٹھاے پھُل یُس تٔمِس ہم عُمر بیٛاکھ بوے آسہِ چاہے سُہ ؤری تَمہِ کھۄتہٕ بوٚڑ ٲسِن یا تٔمِس مہ دِیِو کینٛہہ ؤنِو سُہ ژُیا ہۄنہِ بَدلہٕ لَڑٲے سُہ ژُیا ہۄنٛدِ بَدلہٕ لَڑٲے تُہۍ چھِو نَکار کَران مےٚ باسان تُہنٛدٮ۪ن شُرٮ۪ن چھُ مِزاج اَدلہٕ بَدلہٕ تُہۍ اَزمٲیزیو گَرِ ہیٚوی نیٖہُکھ وٲنٛسہِ ہِنٛدۍ زٕ شُرۍ چاہے اَکھ ؤری کوٗنٛژھ آسہِ اَکھ ؤری أکِس دِیِو مِٹھاے پھوٚل بیٚیَس مےٚ دِیِو ہۄکھٕ ژُیِو ہَنہِ بَدلہٕ لَڑٲے نہ یوٚتَس تام نہٕ ییٚمِس تہِ مِٹھاے پھوٚل آسہِ بہٕ کھٮ۪مہٕ نہٕ یہِ چھِ فِطرت أکِس کٔرِو کھرٛٮ۪کھ بیٛاکھ یی وٕنہِ آسہِ أمِس وَدُن ہِنا تٔمۍ آسہِ اَسہِ تھاپُر لٲمٕژ اَزمومُت چھُ حظ آ تٔمۍ آسہِ تھاپُر لٲمٕژ تھوڑا بہت اَزمٲے یِمن دۄن بارنٮ۪ن ہُنٛد یُس یہِ ماے تہٕ محبت چھُ سُے ماے تہٕ محبت أنِو ذہنَس منٛز ییٚمہِ ساتہٕ یِم بالغ گٔے خاندر کوٚرُکھ پَتہٕ یِم أکِس بیٚیِس کھٔکھٕر دِنہٕ خٲطرٕ آسان تَیار سۄکھ دور مہٕ أنِو ذہنَس منٛز سۄہان أنِو ذہنَس منٛز یوٚتَس تام یِم فِطرَتَس پٮ۪ٹھ چھِ کُلو مولوٗدِن یوٗلدُ علل فِطرا اَمہِ پَتہٕ چھِ مٲلِس ماجہِ ہِنٛز لَڑٲے یِمن لَڑٲے ہیٚچھناوان
مٲلِس ماجہِ ہُنٛد بُرٕ کِردار یا بُرٕ کلام أمِس بَچَس بُرٕ بَناوان. مگر قۄرانَن یُس اِخوا ووٚن سُہ کُس اکھ چھُ؟ ژَتجی وُہُر بوے نہٕ کینٛہہ، سُہ چھُ دہ وُہُر یا ٲٹھ وُہُر یا پانٛژھ وُہُر بوے. اِنَّمَا الْمُؤْمِنُونَ اِخْوَةٌ، اَتیس کَرٕ بہٕ ییٖژ ہن تہِ تۄہہِ واضح، یُس زَن نصبی بوے چھُ، یَتھ أسۍ کٲشِر پٲٹھۍ وَنو سَکھ بوے، أکسٕے مٲلۍ سٕنٛدۍ ٲسِنۍ یا أکسٕے ماجہِ ہِنٛدۍ ٲسِنۍ، اَتھ بایی چارہَس یا اَتھ رِشتَس چھَنہٕ کٕہٕنۍ تہِ اہمیت اِسلامَس منٛز. نصبی رِشتَس چھَنہٕ کٕہٕنۍ تہِ اہمیت اِسلامَس منٛز. اگر دۄیو بارنیو منٛز اَکھ مَرتَد گوٚو، یہِ گوٚو بیٚیِس نِش الگ. اگر اَکھ بوے مُسلمان اوس، بیٛاکھ اوس غٲر مُسلِم، أمِس تَرِ نہٕ بیٚیہِ سٕنٛز وَراثت. نصبی رِشتَس چھَنہٕ کٕہٕنۍ تہِ اہمیت، یا وَنو نوح علیہ الصلوۃ والسلامَس تہِ نیٚچِس مُتعلق. ییٚلہِ نوح علیہ الصلوۃ والسلامَن رۄبَس دار پار کوٚر، رۄبہٕ وَنہِ دُنیاہَس منٛز یہِ گوٚو تہِ گوٚو، ڈُبیو کَنان، مگر چون وعدٕ چھُ مےٚ، چون اہل و عیال بَچاوَن بہٕ، کَنان گژھِ وۄنۍ ٲخرت کہِ عذاب نِش بَچُن. تٔمۍ گوٚو نوح علیہ السلامَن، رۄبَن فرموُس مےٚ چھُے ژےٚ وعدٕ کوٚرمُت چون اہل و عیال، مگر کَنانَس مُتعلق بوز، اِنَّہُ لَیسَ مِن اَہلِکَ اِنَّہُ عَمَلٌ غَیْرُ صَالِح، یہِ چھُنہٕ چانہِ ذُریت منٛز کیٚنٛہہ، یی نہٕ مُجرہ چون کیٚنٛہہ. کیٛازِ؟ تِکیٛازِ تَتہِ چھَنہٕ خوٗنی رِشتَس اہمیت، تَتہِ چھِ یَتھ دیٖنی رِشتَس اہمیت. اِنَّمَا الْمُؤْمِنُونَ اِخْوَة، تَتہِ چھِ دیٖنی رِشتَس اہمیت. اِنَّمَا الْمُؤْمِنُونَ اِخْوَة. اچھا، وۄنۍ چھا مُمکِن اَتھ بٲیی چارَس، اَتھ رِشتَس، ایٖمٲنی رِشتہٕ نِیِو یا نصبی رِشتہٕ نِیِو، اَتھ منٛز چھا مُمکِن اَتھ ہیٚکہِ کُنہِ ساتہٕ پانہٕ ؤنۍ اِختِلاف گٔژھِتھ؟ یِہوٚے آیت چھِ وَنان فَأَصلِحُوا بَیْنَ اَخَوَیْکُمْ، اَتھ پَنٕنِس رِشتَس ٲسۍزیو مٔنٛزۍ مٔنٛزۍ اِصلاح، اِصلاح کَر کَرو، اِصلاح کَر حظ کَرو، بانَس کَر کَڑو بَٹھٕ، ییٚلہِ تَتھ بَٹھٕ گۄڈٕ اَژِ، ییٚلہِ تَتھ گۄڈٕ بَٹھٕ. مےٚ کیٛازِ ٲسۍ بانچی مِثال، تِکیٛازِ مےٚ چھُ یِوان ذہنَس منٛز، یَتھ سٲرسٕے ایریاہَس منٛز چھِ اَکثر أسۍ دُکاندار بانَے کٕنان، مےٚ یِمَن سۭتۍ ییٚتہِ بَرادٔری تہِ چھِ، تِم تہِ چھِ مےٚ أتھۍ چھِ کارَس سۭتۍ تعلُق تھاوان. بشارت صٲب چھِ برونٛٹھ کَنۍ بِہِتھ، یا فیاض صٲب چھِ نٮ۪برٕ کَنۍ کرٛاکری کَمپٕلٮ۪کٕس. مےٚ دِژ بانٕچ مِثال، بانَس چھِ أسۍ تیٚلہِ دَپان اَتھ کَرو کَلاے، ییٚلہِ گۄڈٕ کَلاے تھوٚد. قۄران چھُ وَنان فَأَصلِحُوا بَیْنَ اَخَوَیْکُمْ، اَمیُک مطلب گوٚو ییٚلہِ أکسٕے بانہٕ ڈاکرِ منٛز بانہٕ ژور پانٛژھ روٗد، اَکہِ بانہٕ سۭتۍ لَگہِ بیٚیِس بانَس ضروٗری ٹِکُر، زیٖر لَگہِ زیٖر، اَمیُک مطلب کیٛاہ گوٚو؟ ییٚمہِ یَتھ أکِس زیٖر لٔج، یَتھ ژھٕنو سُہ ترٛٲیِتھ، یا ییٚمہِ اَکہِ سۭتۍ بیٛاکھ کھول کھول، یَتھ ژھٕنو سُہ ترٛٲیِتھ. یہِ چھا کَران أسۍ؟ نہ، تہِ ژھٕن أسۍ کَران، بٔلکہِ یَتھ أکِس بَٹھٕ ژاو ٹِکُر لوٚگ، تَتھ أکِس چھِ أسۍ دَپان نہ یہِ سَمبالُن، نہ یہِ تھاوُن بیٚیہِ أتھۍ بانہٕ ڈاکرِ منٛز. مگر ییٚتہِ کیٛاہ ووٚن اَسہِ؟ یہِ گوٚو کُنتٕرٛہَن سۭتۍ ترٛاوُن، یہِ گوٚو أمِس سۭتۍ گوٚو معموٗلی کیٚنٛہہ کُنہِ تہِ معاملَس پٮ۪ٹھ حدکہٕ، وۄنۍ چھُنہٕ أمِس سَنُن کیٚنٛہہ. ییٚلہِ کہِ قۄران ژےٚ وَنُن چھُے فَأَصلِحُوا بَیْنَ اَخَوَیْکُمْ، اَتھ دیٖنی رِشتَس مُتعلق یی ژےٚ اَمِچ قدٕر تَمہِ ساتہٕ. سورہ ہِجر پٔرۍزیو، یَوَدُّ الْمُجْرِمُ لَوْ كَانُوا یَوَدُّ رُبَّمَا یَوَدُّ الَّذِینَ كَفَرُوا لَوْ كَانُوا مُسْلِمِینَ رُبَّمَا یَوَدُّ الَّذِینَ كَفَرُوا لَوْ كَانُوا. اَمیُک تفسیٖر پٔرۍزیو تفسیٖر اِبنِ کثیٖرَس اَندَر، یا پٔرۍزیو سُفٲرِش یۄس کَرناونہٕ یی، سُفٲرِش کَتہِ گژھِ؟ محشرَس اَندَر. شَفاعت الْقُبْرَى کَرِ محمد الرسول اللہ صلی اللہ علیہ وسلم. ییٚلہِ سٲری پیغمبر آسن الْعَطَش الْعَطَش اَنَّفسی اَنَّفسی کَران، ہر کانٛہہ آسہِ دَپان آز چھُ رۄبَس شرارت کھوٚتمُت، نہ اوسُس یوٗت شرارت زا، نہ کھژٮ۪س آیِندٕ یوٗت شرارت زا، بہٕ ہٮ۪کو نہٕ رۄبَس نِش گٔژھِتھ آز. آدم علیہ السلام مانہِ نہٕ گژھُن،
خلیل الرحمن ماننے گژھن کلیم اللہ ماننے گژھن عبدن شکورا نو علیہ الصلوۃ والسلام ماننے گژھن سارنی ہن جواب آس نہ آز نہ آخرس پہ گھن محمد الرسول اللہ صلی اللہ علیہ وسلم تم کر سفارش حساب و کتاب لگ مگر مسل گھ کھڑا یل جنتی جنتس گھن جہنمی جہنمس گھن جہنمس گھن ول آمو کلمہ پوڑمت آس یمو نماز پجمت آسن یمو روز زکات حج کرمت آسن مگر یپر آس کان تیوت آتڑ کان تیوت جرم کان تیس خامی یت رب العالمین لیوکھمت آس نا یمن گوڑ گو یہ گناہ زالون یمن گو یہ خطا جنتس مزل عبد الرحمن دپی امس نا مے اس دنیوک یار دنیوک ایمانی بوئے اسلامی بوئے عبد الرحمن سنے مے جنتس مز اتھے یوان سنے مے جنتس مز یہ گیس رب سندس دربار مز ربا مے اس یار دوس مے سی وتن بہن کھیون چون نماز پڑھن حج اس دوس جنتس مز نہ شیہی رب فرمائس اپار دی نظر تیل ما اپار اپور کیا شو مراد اہن حظ سہ اپارے پیمت تم سی سراتس تارن تارن سلپ گمت وس پیمت ربا مے چھا اجازت اللہ تعالیٰ فرمائس میانہ اجازت نیر کڑن واپس میانہ اجازت نیر کھارن تت ٹائمس آسن اللہ تعالیٰ تم سن گناہ معاف تمس آس گناہن ہن سزا یل جہنمی یہ وچن ربما یود الذین کفروا لو کانوا مسلمین کافر دپان کاش اگر تمو شیٹھو تہ اسلام آسہ اونمت ایمان آسہ اونمت پتہ اگر گناہ ہنا دزہ ہن تہ جہنمس مز پہرا پہ دین تہ مگر نیبر یمہو نیبر یمہو کڑنا مفسرین چھ یہ کتھ تہ لیکھن کیازِ کٲنسہ ما آسہ تفسیر پوٚرمت مولوی صٲبن ووٚن عدلی بدل مفسرین چھ یہ کتھ تہ لیکھن یل کلمہ گو انسان جہنمس مز آسن یمن کرن کافر ٹسنہ ہے وی کیا فائدہ آیو تہ دنیاس مز ایمان انک تہ کیا فائدہ آیو وی کلمہ پڑھنک تہ تہ جہنمس تم شوٹ تہ ربس گژھنی برداشت رب فرمائک یس تہ کلمہ گو یمس آسر دانس برابر ایمان سہ یہ جہنم مز ربما یود الذین کفروا لو کانوا مسلمین قرآنس اندر چھ بیاکھ اک آیہ مبارک اک ولا صدیق حمیم امہ کس تفسیرس مز تہ پڑھو تہ یہ تفسیر کاش اگر کان یارا دوس اس تہ آسہ مسلمانو مز سہ ونکین آسہ جہنم مز نیبر فاصلحوا بین اخویکم مومن چھ بارن مومنن پزہ تتھے پاٹ پان ون اکس بیس ست وتھن بہن کلام کرن اس پاٹ زبارن پان ون تت زندگی مز یم سات نہ تمن اکس بیس سن حسد بگوس کین آسن چھ وتق اللہ ربس کھوچو کوشش کریو گڑے ٹھکر گژھان لگن کوشش کریو دل گژھان کسن دکھن کوشش کریو کسندس عزتس تہندس ذریعہ ٹھیس گژھان واتن کوشش کریو پنن دل حسد بگوس کین ام نش کرتو صاف سہ حدیث مبارک گژھن اس مسجد گژھن کی یت مز عبداللہ بن عمر رضی اللہ تعالیٰ عنہن فرمو ترین دہن لگاتار شخص اک ترینونی دہن فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم جنتی آو جنتی آو جنتی آو دپان تریمہ دہ روز پتہ پتہ مے بنو ہیلہ بہانہ دوپمس بہس مالس روشت بہ بیہما اکس دون دہن تہندی بہ بیہما اکس دون دہن ام دس کی پوا ول بے فکر چھن غرض کیا عبداللہ بن عمر رضی اللہ تعالیٰ عنہ بہ وچا یمس جنت بشارت دک یہ کرن کیا تمن کیا تمنا اس پوز ون گھو جنتی بنن اس کیا وونک ہے کت نماز پڑھن تہ جنت لالچ ہے کت نماز پڑھن تہو جہنمک بھیم بہتر گیو یہ ڈول باجہ ہاں یہ راتس چرسا ورسا یہ راتس دمالیا ومالیا کیاز دل گژھہ صاف آسن اس لالچہ ورائی یو ون نعوذ باللہ من غضب اللہ اس آو ہیچنان صبحس
ذکر و اذکار منز ایجا رب زار پار کرن اللهم انی اسالوک الجنه و اعوذ بک من النار رب اشی جنت منگن جنت حاصل کرن کی غرض شی اشی تہجد پڑن نماز پڑن تیش از غرض اس کیا جنت اس مس میل کیا جنت اس مس جنت اس مس کت بوزیو یمک تمنا ہر کنس انسانس آسن گے سو گو میون بناون ول کوش یم بو پود کرنس بوشان سو کیوت تم سوز عظمت تم سوز کبریائی تم سوز جلال تو تم سوز کمال کیا چھ دیان دیو اشن یہ خیال زندگی مز آمت زہ اش ہر کنسن پھیرن مال رائی تمیک تی پھیری اولاد رائی تمیک تی پھیری مول موج رائی تمیک تی پھیری دلش شوق گژھن ونے خوبی یی ہائی چھنا شوق گژھن زہ چھ یہ خیال آمت امس نہ یم بہ پود کورس بوشان سوتی یم یوت روت میون سانچ ڈانچ بنو یا ایہو الانسان ما غرک بربک الکریم الذی خلقک فسواک فعدلک بوشان سوت تمی کتر شرط تمی کتر شرط ومن یرجو لکا اللہ فلیعمل عملا صالحا ولا یشرک بعبادت ربه احد عمل صالح چھنی نماز روز زکات یوت کی بیان کر محمد رسول اللہ صلی اللہ علیہ وسلم ربس پہ ربس نش اعمال سن پیش گچھن ربس نش سن اعمال ات دہ ور عمل پیش گچھن ات ہفتہ ور عمل پیش گچھن کت بوزیو فرشت اثرس وسن یم توتس تام ڈیوٹی تم واپس کھسن تمو کھوڑ دہک سوری کارنام ست فرشت فجرس وسن یم راتس اس سی یس راتس کور تمو کھوٹ تس یس راتس کور بیس حدیث مبارکہ اندر چندروار فرشت کھاڑن تمن ہفتہ ڈیوٹی تمن ہفتہ ڈیوٹی یل یمو چندروار اعمال کھڑی رب شک فرماون یمن عمل کرن والین یمن عبادت کرن والین چھ معاف کرن وحدہ لا شریک رب العالمین مگر یمن دون تھیو خیال یمن دون تھیو یمن چھو پانو ملالیت یوتس تام نیم صلح کرنو یوتس تام نیم انما المؤمنون اخوا ات آیت اس کی زمرس اندر یہ توتس تام پریڑیو یمن کروا مغفرت کن نہ یوتس تام تو بیس بیش روشت چک توتس تام چھ ہر مغفرت پروان رکت یوتس تام تو بیس نش تلن چک گردن پھرن چک توتس تام رب العالمین تہ پاران بوشا یہ کر کر بائس صلاح بلیکس ام سن نماز تہ قبول ام سن روزہ ام سن زکات ام سن قیام لائل تہ قبول نت نمال صالح نماز روز زکات یوت نہ وتق اللہ ربس کھوچو ام سن کھوچوس کیا یم ربن تہ ونو تہ شو ایمانی بارن اسلامی بارن کلمہ کس بنیادس پہ تو یہ کلمہ جمع کرن اکس بیس مائے محبت شفقت درس دیوان امس صحابیس کیا ونک تریم دس بایس یم غرض اصلس مز ترین دہن دے بشارت محمد رسول اللہ صلی اللہ علیہ وسلم مے دوپ بہ چھ ٹھیک کیا کرن سانہ کھت زیادہ دس تیچ وچھت تیت یوتہ ٹھی وچھت وت درو عبداللہ بن عمر رضی اللہ تعالیٰ عنہ آلو کرنس دس واپس انی لا عبیت لیلتا وفی قلبی غش ولا حقد ولا حسد علی مسلم دس یل بہ شام شنگن چھس نہ مینس دلس مز کنسند کین آسن نہ حسد آسن نہ بغز آسن مینس دلس مز کنس مینس بیس متعلق کان خدش چھن آسن مینس دلس یہ خصوصیت فافو وصفہ دہس یہ کیا سا پنن باین سی تو مے گو
ناراضگی گٔے بہٕ چھُس نہٕ پنٛنِس دِلَس منٛز اَتھ جاے دِوان وَتَّقُ اللہ مےٚ چھِ یَتھ پٮ۪ٹھ عمل بہٕ چھُس پَروَردِگارَس کھوژان بہٕ چھُس نہٕ ہٮ۪کان بٲے سُنٛد حسد وۄگُز کِہیٖنۍ پنٛنِس سیٖنَس منٛز جمع کٔرِتھ دوٚپنَس تیٚلہِ چھِ یِہوٚے عمل سۄ یَتھ پٮ۪ٹھ ژےٚ بشارت دِوٕے وحدہُ لا شریٖک رب العالمیٖنَن دَہانہِ مُبارک کَندِ محمد رسول اللہ صلی اللہ علیہ وسلم. اچھا أسۍ تھاوو پنٛنِس بٲیِس سۭتۍ صلح أسۍ پَکو رٕتۍ پٲٹھۍ میلہِ کیٛاہ لعلکم ترحمون لعلکم اگر تُہۍ پانہٕ ؤنۍ أکِس بیٚیہِ سۭتۍ سیوٚد پٲٹھۍ ؤتھِو بِہِو صلح تھٲیِو أکِس بیٚیِس سۭتۍ رٕتۍ پٲٹھۍ کلام کٔرِو گُفتار کٔرِو خٲرات چھُ نیکی چھِ عبادت چھِ ان تلقا اخیک بوجه تلق اگر اصل اصل کٲنٛسہِ پنٛنِس بٲیِس سۭتۍ کَتھ کَرَکھ اَصلَس مہ لَگن پونٛسہٕ دٔپِو نہ حظ اطعام و طعام چھُ مُشکِلٕے کۄکر پوٚت رۄپیَس دۄن ہَتَن اَنُن پَتہٕ ثواب زینُن یہِ چھُ مُشکِل یہِ چھُ کَٹہٕ ماز کِلوٗ چھُ شٮ۪ن ہَتَن یِوان یہِ تہِ چھِ نیکی مُشکِلٕے بہٕ چھُسو مُفتٕے وَنان اَتھ چھُنہٕ پونٛسہٕ لاگٕنۍ اَصٕل اَصٕل کٔرِو کٲنٛسہِ اَسَلامُ علیکُم وَرحمتہ اللہ پونٛسہٕ مہ لٔگِس خٲراتَس منٛز لیکھِ وحدہُ لا شریٖک رب العالمیٖن صدقَس منٛز لیکھِ وحدہُ لا شریٖک رب العالمیٖن چھِنہ ژھانڈان رۄب گژھِ اَسہِ پٮ۪ٹھ رحم کَرُن سانٮ۪ن حالَن پٮ۪ٹھ رحم کَرُن اَسہِ پَزِ وٕچھُن أسۍ چھا تَہنٛدِس رحمتَس لایق گۄڈٕ اَسہِ پَزِ وٕچھُن سٲنۍ اعمال سون کِردار وۄتھُن بِہُن یِم چھا تَتھ لایق یہِ أسۍ طلب کَران زہر الفساد فی البر والبحر بما کسبت ایدی الناس یا بما کسبت ایدیکم اگر اَسہِ سختی چھِ عذاب چھُ مُصیٖبت چھِ بٮ۪مارِ چھِ سبب چھُ سٲنۍ اعمال تِمو اعمالو منٛز یا تِمو بد عملو منٛز چھُ ساروی کھۄتہٕ بوٚڑ بد عمل یہِ اَسہِ روٗز نہٕ وۄنۍ ہمساے گٔری کینٛہہ اَسہِ روٗز نہٕ ہمساے گٔری کینٛہہ اَسہِ روٗد نہٕ یہِ لِحاظا یہِ چھُ کلمہٕ گوٚو مُسلمان بانہِ مٲج مُسلمان بازقٲد مُسلمان مےٚ پَزِ أمۍ سُنٛد دِلَس منٛز محبت تھاوُن نہ حظ اَسہِ کیٛاہ مجبوٗری کیٛازِ تھوٚو محبت بیان کوٚرو محمد رسول اللہ صلی اللہ علیہ وسلم یہِ ووٚن مےٚ یُس مےٚ یجبیارِ اوترٕ جُمعہ دیُت تَتھ منٛز تہِ حدیث مُبارک نبی برحق صلی اللہ علیہ وسلم فرمو لا تدخلون الجنة حتى تؤمنوا شوق کٔرِو تُہۍ أسۍ اَژو جنتَس مگر اَمہِ خٲطرٕ گژھِ کارڈ آسُن اَتھَس کیٚتھ اَمہِ خٲطرٕ گژھِ آسُن ایلجِبِلٹی کارڈ اَندَر اَژنہٕ خٲطرٕ کارڈ اَتھَس کیٚتھ کارڈ کیٛاہ چھُ ایٖمان گژھِ آسُن کارڈ کیٛاہ چھُ ایٖمان گژھِ آسُن ایٖمان وَنو کَتھ ایٖمان وَنو کَتھ اِنَّمَا الْمُؤْمِنُونَ اِخْوَةٌ یِم مومِن وَنو کٕمَن أسۍ واریاہ تِم کلمہٕ گوٚو یِمن قۄرانن دوٚپ فلا وربک لا یؤمنون حتا یحکموک فیما شجر بینہم ثم لا یجدوا فی انفسهم حرجا مما قضیت ویسلموا تسلیما مےٚ حظ چٲنِس رۄبہٕ سُنٛد قسمے ٹاٹہِ پیغمبرا صلی اللہ علیہ وسلم تِم چھِنہٕ مومِنٕے اکھ گٔے تِم احادیٖث یِمن منٛز پیغمبر صٲب فرمو لا یؤمنوا احدکم حتا یحب لاخیه ما یحب لنفسه لا والله لا یؤمن والله لا یؤمن والله لا یؤمن من لا یأمن جاره بوائکه یا لا یؤمن احدکم حتا اکون احب الیه اَمہِ پَتہٕ چھُ جوڑ حدیث تِمن حدیٖثن تہٕ یتھ آیتس چھِ فرق تِمن حدیٖثن شرح کرنہٕ وِز تفسیٖر وننہٕ وِز چھِ أسۍ کتھ ونان دپان ایمان چھُ ہُرن تہِ ایمان چھُ کم تہِ ہُریو ییٖژاہ أسۍ عملہٕ کَرو زیادٕ کَم گژھِ ییٖژاہ أسۍ نافرمٲنی کَرو مگر یَتھ آیتَس منٛز چھُو ییٚمۍ یہِ نافرمٲنی کٔر ییٚمۍ نہٕ فٲصلہٕ تسلیٖم کوٚر محمد رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد کیٚنٛہہ تِہُنٛد فٲصلہٕ کیٛاہ چھُ تِہُنٛد فٲصلہٕ کیٛاہ چھُ تِہُنٛد فٲصلہٕ چھُ یِتھ پٲٹھۍ پیغمبر صٲبو زِندگی گُزٲر تِتھَے پٲٹھۍ چھِ اَسہِ زِندگی گُزارٕنۍ تِہُنٛد فٲصلہٕ چھُ مُواخات بین المہاجرین والانصار تِمو دیُت یہِ ثٲبِت کٔرِتھ کہِ مہاجر بَنیو انصارِ بٲیِس وٲرِس در تہِ ثٲبِت کیٛاہ کٔرِتھ تِمو دیُت ثٲبِت کٔرِتھ نبی برحق صلی اللہ علیہ وسلم
ییٚمہِ تہِ تِہنٛدِس دورَس منٛز کلمے یوت پوٚر تَتھ منٛز ٲسۍ مُنافِقیٖن تہِ، تَتھ منٛز ٲسۍ عبداللہ بِن اُبَے سُنٛد لٔڑکہٕ، عبداللہ بِن اُبَے سُنٛد لٔڑکہٕ، تٔمِس تہِ اوس عبداللہ ناو رضی اللہ تعالیٰ عنہ، تٔمِس تہِ ووٚنُکھ چون مول چھُ کلمہٕ پَران، اِسلیے چھُے نہٕ ژےٚ اِجازت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم مٲلِس تکلیٖف واتناونُک، کیٛازِ مسیج گژھِ اَدلہِ بدل، شیچھ گژھِ اَدلہِ بدل، لُکھ گژھن بدٕ زوٚن اِسلام نِش. اگر وٕنکٮ۪ن غٲر مُسلِم اِسلامَس خٕلاف اوٚنٛگٕج تُلان چھِ، زبان استعمال کَران چھِ، تِم چھِنہٕ قۄران وٕچھِتھ تہِ کَران، تِم چھِنہٕ حدیث پٔرِتھ تہِ کَران، تِم چھِ میٛانہِ ذات وٕچھِتھ اِسلامَس کُن اوٚنٛگٕج تُلان، تِم چھِ مُسلمانَن وٕچھِتھ، مُسلمانَن ہُنٛد پانہٕ ؤنۍ بایی چارہ وٕچھِتھ دَپان نہ یہِ اِسلام چھُنہٕ درُستہٕ شاید، نہ اعوذ باللہ من غضب اللہ، کیٛازِ تِم چھِ سٲنۍ کرتوٗت وٕچھان، سٲنۍ اعمال وٕچھان. لعلکم ترحمون، اگر تُہۍ رۄبہٕ سٕنٛدٮ۪ن یِمن احکامن پٮ۪ٹھ عمل کٔرِو، یتھ منٛز تُہۍ ہر کلمہٕ گوٚو اِنسانس، یہِ زیٹھِ نتہٕ وَنہا بہٕ حرمت الانسان و تقریم المؤمن، ہر کانٛہہ انسان چھُ محترم رۄبس نِش، ہر کانٛہہ انسان چھُ، چاہے سُہ کلمہٕ گوٚو چھا یا نہ چھا، مگر یُس اِنسان آسنہٕ پتہٕ مُسلمان بَنہِ، مومِن بَنہِ، تَہنٛدِس عزتَس اَندر، تَہنٛدِس وقارَس، تَہنٛدِس عظمتَس منٛز چھُ ہُرٮ۪ر کَران رۄب العالمیٖن. وَلَقَد کَرَّمْنَا بَنِی آدَمَ وَحْدَهُ لَا شَرِیکَ لَهُ رۄب العالمیٖن، اَتھ منٛز ٲسۍ سٲری اِنسان، اَتھ منٛز ٲسۍ سٲری اِنسان، مگر ییٚلہِ مومِن آو، مُسلمان آو، مومِنَس تہٕ مُسلمانَس مُتعلق چھُ اِنَّمَا الْمُؤْمِنُونَ اِخْوَةٌ، تُہۍ چھُو بارٕنۍ پانہٕ ؤنۍ. اَمَس سَنا اگر أسۍ پانہٕ ؤنۍ بارٕنۍ چھِ، اَسہِ کیٛاہ پَزِ تیٚلہِ أکِس بیٚیہِ سُنٛد خیال تھاوُن؟ بہٕ اوسُس حدیٖث وَنان، لا تدخل الجنہ، جنتَس أژوٕے نہٕ حتیٰ تؤمنوا، یوٚتَس تام نہٕ با ایمان بَنیو، ولا تؤمنوا حتیٰ تحابوا، یوٚتَس تام نہٕ شُپیَن پٮ۪ٹھ یِنہٕ وول عبدالمتیٖن ییٚتہِ پٲزال پورِ کِس کلمہٕ گوٚو مُسلمان سُنٛد محبت دِلَس منٛز تھایہِ، أہنٛدِس ایمانَس چھُنہٕ ہِشرٕے، أہنٛدِس ایمانَس چھُنہٕ ہِشرٕے. اَکھ گوٚو یِم زٕ مےٚ زانن یا یِم زٕ بہٕ زانَکھ، تِہُنٛد محبت چھُ وۄنۍ الیکس الیکس سۭتۍ گوٚمتُے، ہمدردی چھِ تِہنٛز، مگر مےٚ گژھِ آسٕنۍ تۄہہِ منٛز ہر أکِس مُسلمان سٕنٛز ہمدردی. ہمدردی وَنو کَتھ، ہمدردی وَنو کَتھ. اگر بہٕ پنٛنہِ خٲطرٕ یُس مےٚ حدیث پوٚر وٕنہِ، لا یؤمِنُ احدُکُم حَتّٰی یُحِبَّ لِأَخِیهِ ما یُحِبُّ لِنَفْسِهِ، اگر مےٚ پنٛنہِ خٲطرٕ پَسنٛد کوٚر، مےٚ گژھِ رۄب مغفرت کَرُن، بہٕ گژھٕ نہٕ دَپُن پٲزال پورکٮ۪ن مُسلمانَن تہِ گژھِ رۄب مغفرت کَرُن، کِنہٕ بہٕ وَنہٕ پٲزال پورکٮ۪ن مُسلمانَن، تُہۍ چھُو بِدتی، تُہۍ چھُو مُشرِک، تُہۍ چھُو یِتھ، تُہۍ چھُو تِتھ، تُہٕنٛدِ خٲطرٕ چھُنہٕ مغفرتٕے. وٕچھو فرق کَتھِ تہٕ کَتھِ، فرق جُملَس تہٕ جُملَس. بہٕ چھُس ہمدرٕد تیٚلہِ، خٲر خاہ تیٚلہِ، ییٚلہِ بہٕ تۄہہِ سۄ کَتھ وَنہٕ، سُہ دیٖن وَنہٕ، سُہ حدیٖث وَنہٕ ییٚمہِ سۭتۍ تُہُنٛد ایمان مضبوٗط گژھِ، تہٕ سۄ چھَنہٕ کانٛہہ تہِ آیَتھ، کانٛہہ تہِ حدیٖث ییٚمہِ سۭتۍ نہٕ ایمان اِنسان سُنٛد ایمان ہُران چھُ. فَذَکِّرْ فَإِنَّ الذِّکْرَى تَنفَعُ الْمُؤْمِنِینَ، اِذَا ذُکِرَ اللّٰهُ وَجِلَتْ قُلُوبُهُمْ، ییٚلہِ رۄبہٕ سٕنٛدۍ آیات احادیٖثِ مُبارکہ أکِس مُسلمانَس مومِنَس وَننہٕ یِوان چھِ، تِہنٛدٮ۪ن دِلَن چھِ نَٹھ اَژان، تِمَن چھِ چاہت ہُران، تِمَن چھُ شوق ہُران. کَمیُک؟ ییٚتہِ نَٹھ آیہِ تَتہِ آو شوق تہِ، زیادٕ زیادٕ گژھٕ ہا بہٕ رۄبہٕ سُنٛد دیٖن سَمجھُن، زیادٕ زیادٕ گژھِ ہا مےٚ رۄبہٕ سٕنٛز ربوٗبیت، الوہیت سَمجھ یِنۍ. یہِ گٔے ہمدردی. ہمدردی چھَنہٕ یی مےٚ کھیوٚو ہوٚتِس بَتہٕ، بہٕ دَپ سٲرسٕے گامَس ؤنِو بہٕ کھیٛاوو تۄہہِ بَتہٕ، کیٛازِ بَتہٕ ہیٚکہِ ہر کانٛہہ اِنسان پنٛنہِ اعتبار کھٮ۪تھ. ہاں سۄ تہِ چھِ ہمدردی، ییٚتٮ۪س ضوٚرَتھ آسہِ تَتہِ چھُ کھیٛاوُن چاوُن تہٕ بٔڑ عبادت. مگر سونٛچِنۍ لایق کَتھ چھِ، بہٕ گژھٕ نہٕ پنٛنہِ ذٲتی مفادٕ خٲطرٕ، پنٛنہِ ذٲتی کُنہِ غرضہٕ خٲطرٕ تۄہہِ آیتُک غلط ترجم تہٕ حدیٖثُک غلط مطلب وَنُن، نہ نہ، یہِ چھَنہٕ تیٚلہِ ہمدردی کیٚنٛہہ.
ولا تؤمنوا حتى تهابوا اولا ادلكم على شيء اذا فعلتموه تهاببتم. کیا بونو نہ تیل سکم اگر تو سکم کریو تو گسی اکس بے سن محبت حاصل اگر با ات لفظ وضاحت کری زی زیادہ مگر میں چھ متفق علیہ بخاری مسلم حدیث مبارک یس مز نبی برحق صلی اللہ علیہ وسلم ایمانی بھائی چارہ اسلامی بھائی چارہ نقش کھونچ فرموک مسل المؤمنین فی توادہم تہ لبھوک مومن محبت کرنس مز تہ لبھوک مومن اکس بیس ست محبت کرنس مز و تراہمہم اکس بیس ست شفقت کرنس اندر از گژھ مومن سن محبت تہ آسن از گژھ مومن سن دلس مز شفقت تہ آسن و تراہمہم از گژھ اکس بیس مومن سن دلس مز ترس تہ آسن سون دل گژھ نرمن مومن سند خاطر نرمی کت پہ ساروی کھت بوڑ بار خار کیا ہوں پنس مومن بھائی سند خاطر کر بیان کور محمد رسول اللہ صلی اللہ علیہ وسلم دعوت المسلم لاخیہ بظہر الغیب مستجابہ آخ چھس بوٹ کی ونکن تہ برہ کن بہر تہند خاطر دعا ربس کر زار پار یہ کر قبول یہ کر مگر بس تہ برو کن کھڑا بدل کن علاقہ مے کان ساتھی کان مسلمان بوئے کان مومن بوئے اس مے ذہنس مز آو بکر تند خاطر دعا ون سب تہ زیادہ ہمدرد کن تمس اہن بہ نیر بہ ما بہم راتس یت یا دون دون ژون دون یت کمال چھ پگہ شامس کال کت گژھ یتو کان مسلمان دپن مولوی صاحب آئے اوتر رب العالمین گژھ تمن مغفرت کرن یہ کمال محبت یہ شفقت یہ ہمدردی نت ونکن کر بہ تہ تعریف تہ کرو مے تعریف صبح نہ روزو بہ تہ یاد نہ روزو تہ مے یاد یہ ہمدردی کمال محبت ات بشارت بوزن مز نبی برحق صلی اللہ علیہ وسلم دعوت المسلم لاخیہ بظہر الغیب مستجابہ اگر تہ پنس بھائس پت کن دعا کرو اگر تہ پنس بھائس تز گر حاضری مز دعا کرو یہ کرو ضرور تہ قبول کس رب العالمین دپہ ناز مول صاحب اس کیا میلے اس پنس غلطانس کن نظر اس کیا بھائس کیا گو کیا نو اس کرو تہ خاطر دعا مگر اس ون اس کیا فائدہ سانہ خاطر کرن تم آمین یہند دعا رب العالمین رد کر تم کم ملائکۃ المقربین تم کیاز کرن آمین لا یعصون اللہ ما امرہم ویفعلون ما یؤمرون تم ہرگز تہ رب سند کان تہ حکم ٹالن تم تیتھے کرن یوتا تم رب سند طرف کیا آس حکم آس گو تم کن حکم کرن آمین یمن رب دپ تہ کرو آمین تہ ٹھکرایا رب بس اور بہ منگ رب العالمین یمن مسلمان کر مغفرت بیے یہ کان مسلمان گزرو تمن تہ کر مغفرت تھی کتیا خوش قسمت یل آمین کرو اس تہ گھ مغفرت یم سن مسلمان بھائی گزرے مے آو ذہن مز فوراً پتمس ہفتس مز گزرے اس ہمسائے مے یتس بزرگ اخ نظر تل گھن یا چترا گام نت گو مے بلاو میر صاحب تہی چوا امس خبر مے بروٹ کن ہمسائے بسان زیادہ کھو زیادہ پنژہ پہ پانچوجہ تان آ زندگی ہارٹ اٹیک گو ان للہ تم کیا کور زندگی مز مے سن سھڑ تم کیا نو کور مے سن سھڑ مگر ہمدردی یہ بس پالا پوزال پورس مز ربس مگر ربا تمس کرز قبر پر نور ربا لحاظ کرزس پر نور یل بہ تہ خاطر منگ میان خاطر منگن فرش تو ربا یہندس مالس تہ کرز مغفرت مانن نا اس لیے بنو اخ ٹارگیٹ اخ پن مسلمان بائن ست ہمدردی ہند تقاض کیا مسل المؤمنین فی توادہم و تراہمہم و تعاطفہم مسل الجسد الواحد اس گھا مومن آن اکی جسمک پہ اچھا کت بوجھو اگر ثیر گھس مے دزو سلپ بہم پتھر اس گھو آن اکی جسمک پہ اکس جسمس تان آ چھکرت کن اکوٹ ہا کت سمجھ سیود تان سے چھکرت کن اکوٹ اکہ جسمک اس دل سہ سارس جسمس کن کن مختلف اس کے چھکران آمت
اسہِ کیازِ واریاہ دِل خبر تۄہہِ آیوٕ مےٚ کَتھ سَمجھ مےٚ کیاہ ووٚن تۄہہِ آیہِ مےٚ کَتھ سَمجھ مےٚ کیاہ ووٚن اگر مومِن مُسلمان گژھن آسٕنۍ اَکی جِسمٕکۍ پٲٹھۍ جِسمَس کٔژ کَلہٕ اَسہِ کۭتیاہ اَسے گامہٕ پَتہٕ گامہٕ کَلہٕ بَدلُن ییٚلہِ گامہٕ پَتہٕ گامہٕ اَسہِ کَلہٕ بَدلے محلہٕ پَتہٕ محلہٕ اَسہِ کَلہٕ بَدلے ییٚتٮ۪س کَلَس جُکُن اوس تِم تہِ چھِ اَسہِ گامہٕ پَتہٕ گامہٕ محلہٕ پَتہٕ محلہٕ جُکُن بَدلہٕ تُہۍ سَمجھِو بہٕ وَنان کیٛاہ چھُس معاملہٕ کیٛاہ چھُ اَکھ جِسم کَلہٕ پٮ۪ٹھ نَلَس تام یۄس نٔر ییٖژاہ زیٖٹھ چھُ بیٚیہِ گژھِ یِژٕے آسٕنۍ یۄس نَس ییٖژاہ زیٖٹھ چھُ بیٚیہِ یہِ گژھِ ہر کُنہِ تانَس چھِ پَنٕنۍ ذِمہٕ دٲری پَنُن اَکھ حق اَکھ بَنان پَنُن اَکھ حق اَکھ بَنان کانٛہہ مَسَل ییٚلہِ جسد ییٚلہِ واحد اَسہِ دِژ ہمیشہِ دادچی یوت مِثال تِکیٛازِ سۄ دِژ بَے سۄ مِثال دِژ کٔمۍ محمد رسول اللہ صلی اللہ علیہ وسلم فرمُک اِذا اشتقا منہ عضوٌ ییٚلہِ یہِ جِسم جویِنٛٹ چھُ جُڑِتھ چھُ مُتحد چھُ مُتفِق چھُ تیٚلہِ اگر میٛادَس کَرِ دود سٲری تان چھِ باقٕے ژھٹ ژھٹ ییٚلہِ یِم تان چھکراونہٕ یِن یِم کَرن نہٕ أکِس بیٚیہِ سٕنٛز تیٚلہِ دَگ برداش یا یِمن گژھِ نہٕ تیٚلہِ کٲشِر پٲٹھۍ أکِس بیٚیہِ سٕنٛز دَگ محسوٗس ییٚلہِ أسۍ کُنُے جِسم آسو تیٚلہِ گژھِ دَگ محسوٗس ییٚلہِ أسۍ چھکرٲیِتھ آسو تیٚلہِ دَگ محسوٗس گژھِ نہٕ اللہ تعالیٰ کٔرِن رحم کٲنٛسہِ کوٚرُن دود أمِس آو اکھ تان ژھٕننہٕ ژٔٹِتھ پَتہٕ کَرِ کَلَس دود ہُتھ تانَس گژھِ دَگ محسوٗس سُے گوٚو جِسمہٕ نِش الگ سُے گوٚو تَتھ کَتہِ گژھِ دَگ محسوٗس ییٚلہِ أسۍ اَکہِ جِسمٕکۍ پٮ۪ٹھ روزو تیٚلہِ چھُ مُمکِن دُنہِکِس کُنہِ تہِ کوٗنَس منٛز اگر مومِن مُسلمان آسہِ سختی منٛز پریشٲنی منٛز ہمو غمَس منٛز سورُے جِسم سٲری مومِن سٲری مُسلمان کَرن رۄب العالمیٖن سٕنٛدِس دربارَس منٛز اَتھٕ کھڑا رۄبا پَتہٕ وٕچھو مُسلمان ہُنٛد تعداد کوتاہ چھُ روزِ زٔمیٖنَس پٮ۪ٹھ کۭتیاہ مُسلمان وٕنکٮ۪ن کَرورپتی چھِنہٕ حظ سواد عرب مُسلمان اگر اَکھ دُعا منٛگہِ رۄبا کٔشیٖر گوٚو واریاہ کال اَنہِ گٔٹِس منٛز یِمن ہاو وۄنۍ گاش یِمن گوٚو واریاہ زیادٕ کال خوفَس منٛز وۄنۍ ہاوُکھ اَمُن یہِ گژھِ نہٕ یہِ دُعا قبوٗل مگر اگر چھلہٕ چھانٛگٕر یا تان چھکراونہٕ ٲسۍ آمٕتۍ تیٚلہِ چھُنہٕ دعا تہِ پَتہٕ زبٲنۍ پٮ۪ٹھ سارنٕے کھژان نہ اِزا اشتقا منہ عضوٗ تدعا له سایر الجسد بالسحر والهما حدیث مبارک بیان کوٚر نبی برحق صلی اللہ علیہ وسلم أکِس بیٚیِس مومِنَس کَتٮ۪ن فِکرِ یہِ چھُ مےٚ ہمدرد ہمدردی ہِنٛز کانٛہہ علامت گژھِ نہ نٔنۍ گژھٕنۍ ظٲہِر گژھٕنۍ خاص کر چھِ أسۍ کٲشِر خۄد غرٕض چھِنہٕ حظ خۄد غرٕض کیٛاہ گوٚو ہا خۄد غرٕض گژھِ اِنسان آسُن آسُن گژھِ خۄد غرٕض گژھِ مولِمٕکۍ یِم طالبہِ علم ییٚتٮ۪س آسن یِمو یہِ حدیٖث مُبارک مےٚ نِش بوٗزمُت آسہِ بہٕ چھُس دَپان خۄد غرٕض گژھِ آسُن خۄد غرٕض گژھِ مِن حُسنِ اِسلام المرئ ترکُہ یَتھ منٛز نہٕ غرٕض آسہِ تَتھ گامہِ منٛز گژھِ نہٕ وَسنُے یَتھ منٛز نہٕ فٲیدٕ آسہِ توٚت گژھِ نہٕ گوٚو بےفٲیدٕ کامہِ منٛز ییٚلہِ نہٕ وَسوٕے تیٚلہِ کیٛاہ چھِ أسۍ ییٚتٮ۪س فٲیدٕ مِلہِ توٚتُے یوت گژھو تیٚلہِ چھِ أسۍ خۄد غرٕض بیٛاکھ گوٚو دھوکہٕ دِہی غروٗر پَنُن ژھانڈو فٲیدٕ بیٚیہِ سُنٛد ژھانڈو خسار یہِ گوٚو حسد تہِ یہِ گوٚو تِنٛگڑمگی تہِ نہ تِنٛگڑمگی یا حسد وغیرہ یہِ چھُنہٕ ضروٗرت ییٚتٮ۪س فٲیدٕ مِلہِ توٚتَن گژھِو فٲیدٕ کَتھ منٛز میلہِ نبی برحق صلی اللہ علیہ وسلم فرمو اَسہِ دوٚپُکھ اَکھ مومِن اِنسان یوٚتَس تام بیٚیِس مومِنَس سادَن چھُ اِن اللہ فی اَونِ العبدِ ما کان العبدُ فی اَونِ أخیہِ یوٚتَس تام اَکھ مومِن بیٚیِس سادَن چھُ اِخوا اِسلامیہ مولوی صٲب سون حظ یہِ اَسہِ حظ اوس پَش کَرُن اَسہِ اوس سیرِ پِلناونہِ اَسہِ اوس پھلٲنۍ کٲم بہٕ دَپَس نہ حظ مےٚ چھے نہٕ فٕرسَت وۄنۍ ما سودمَس وۄنۍ چھُ سادنَس مُختلِف طٔریٖقہٕ وۄنۍ چھُ سادنَس مُختلِف اَسہِ حظ ٲس گَرِ لِوَن ضوٚرَتھ بیل ضوٚرَتھ ڈاکٕر ضوٚرَتھ کانٛہہ چیٖز ضوٚرَتھ تَلہٕ حظ دَہَن مِنٹَن وُہَن مِنٹَن گٲنٛٹَس دِیہِ
یہ چھ قسم تو قران ژھن امس اتی کرت اوی تاموس یت ون چھ نیون اتی و یمنا اون الماون چھ نہ سمجھ یون و یمنا اون الماون چھ نہ سمجھ یون سادن چھ مختلف طریق بیاکھ اس مومن مسلمان سہ گھ یور ہمسائے نہ حض تہ لجو گپن جائے بنا چی لگو دکان بنا ضرورت نہ کی بہ سادے سہ تور ات تھوت تلت تمس دعا دن رب تھے سلامت نہ حض مے ضرورت کی سہ تمہیں نالت کر تھپ ول سر سیر سوچ زو کت بہس ون ان اللہ فی عون العبد یل سہ پنس مسلمان بائس سات روزک ساتس روزک سادنس روزک سادیس کت مز یہ پرسو قرآنس تعاونوا علی البر نہ حض مے ہمسائس کھین مرل ز رات کتھ دیوار دین اس ٹور بل پتھر کھڑا ث ون یون کر ام سات گئی بوٹ بوٹ مے بین ہن زمین پنہ ناو کر پٹور سمکھن ڈی سی ایس یا تحصیلدار سمکھن اد مے زان فون کر سا بہ کرنا ون چان ناو کاکس ام سات بوٹ بوٹ ام سات تعاونوا علی البر والتقوى سجو تات یت کرنس تہ رب العالمین نیکی لیکھو یس نیکی پہ مبنی کم بر آس بر یت مز تقوا آس تقوا مطلب یت مز یہ چیز ملحوظ نظر آس بہ کر یہ کم یہ گژھ پسند رب العالمینس بہ تراو یہ کم یہ گژھ پسند رب العالمینس یہ گو تقوا ولا تعاونوا علی الاثم نہ حض مے کیا مشور دون سی سی اس مے بنا اکاؤنٹ اد امو ترے مل پتھر گارنٹر ام سات مسل یہ ولس نی تو گو یہ کی چان خطر شریعتن تمت اضطراری حالتس مز گڑ خود مرد حلال پتہ خون حلال سور سند ماز حلال یہ لگر اللہ بگران آمت تہ حلال مگر سود حلال کن جائے قرآن ون نا سود حلحال کن جائے نبی برحق صلی اللہ علیہ وسلم ون نا کی کتھ سنے مے کت وات کت یہ ہنی ام مریا ہاں سودس تھپ تھپ سودس اس گارنٹر روزنے خطر تیار مگر یہ سنے نا سور کھینس اجازت اضطراری حالتس مز مگر سودس کن جائے اجازت چھ نیو اخ فتوا پور دنیا کن علماء کرام نش اخ فتوا انو صرف نہ حض اضطراری حالتس مز ہیک انسان سود کھیت اخ فتوا انو اخ تکیاز علماء چھ فتوا دون اشٹویت تم قرآنی نصوص وچت احادیث مبارکہ وچت فتوا وچن اس کیا پز ون کیا پز نہ ون تعاونوا علی البر والتقوى ولا تعاونوا علی الاثم بہ گوس پنس مسلمان بھائیس چمہ ضرورت چمہ سادن چمہ کی حاجت یہ کر اور دعا بونس پہر کھنڈ نماز ٹائم وا ول نماز پڑوا یہ دن بسم اللہ کر پکو کن یہ ٹال پہ سن دعوت و تو واسو بالحق اس دعوت دنک طریق بس تمن نظمن ست اختلاف کرن کی من یہ ون آو کہ نبی برحق صلی اللہ علیہ وسلم کمزورس تہ سادن اکس طاقتورس تہ سادن ات کس کر اختلاف ات کر اختلاف کر نہ خدیجہ رضی اللہ تعالیٰ عنہ ون ہنگ تو منگ انکا لتحمل القلب وتکرم الضعیف یم الفاظ خدیجہ رضی اللہ تعالیٰ عنہ سے یم چھ موہر ثابت گژھن یا یمن چھ موہر ترامس رب العالمین وانک لعلی خلق عظیم ونت اخ واقعہ انی سو یم سات نہ تمو کانسی پنس صحابیس مدد کورمت آس اخ واقع انو بلکہ ونو بہ یورے سفرس من صحابی آو عرض کور نئی ٹاٹھ پیغمبر صلی اللہ علیہ وسلم بہ تہے سی ماہو سفر اس میں سواری اس اونٹ اس گڑ اس سہ گو کمزور سہ مے ون ہکن پکن تل حض مے دیو سواری اخ تل حض مے دیو فرمس جگرا مے سواری تیچ یہ پانس اس اہلو عیالس بچن پوشن البتہ میون مشور فلان صحابیس نش گہ میون مشور فلان صحابیس نش گہ تمس ون چمس سواری علاو یہ صحابی گو تمس صحابیس نش
بہ حض گیس رسول اللہ صلی اللہ علیہ وسلم یہ سوار ثارنہ تمن نش اویلیبل کہین تمو دیت تہ نش ان مشور تلا سوار دی دس کی پرواہ نہیں سوار اویلیبل وٹنہ یا واپس شیشت محمد رسول اللہ صلی اللہ علیہ وسلم نش اہن حض تمو ہوت مٹہ فرمویس من دل علی خیر فلہ مثل اجر فاعلہ سوار دس تم مگر مشور دیت محمد رسول اللہ صلی اللہ علیہ وسلم تمس سوار دنس تیوت ثواب مے مشور دنس تمس نش سوزنس یہ کم کور بیان اہن چترا گائے پہ آس واز پڑھنے مے ووت عرک مے مثال ثواب یہ ثواب گوڑ مے یہ ثواب گوڑ تہ یمو یتس مائکی ہند انتظام کور یمو یتس اجازت دیت یمو یتس اس بلائی یہ ثواب تہ مسلمانن گوڑ اد واز پڑھن ولس تہ کا سمجھ کہ تہ پڑو واز تہ پڑو نا واز امہ پتہ چن کتھا یل ات پہ کن پیتس پہ عمل گھ تمیک ثواب تہ گوڑ تہ اد ون ولس اد کرن ولس ان اللہ فی عون العبد ما کان العبد فی عون اخیہ یوتس تام بایس سادن ول بنو اس کیا مل رب ساتس رب سادنس اللہ تعالیٰ تیل مصائبن مشکلات مز گیر کرن اس سادو پنس بیس اس یاری تو یاوری وحدہ لا شریک رب العالمین بیس اکس حدیث مبارکہ مز امچ تفصیل صحیح مسلم زا شہت نمنمت حدیث نمبر مے آو ون ساڑ اٹھ تام ہیک واز پڑھ تہ مو اعتراض کس فرمک من نفس عن مؤمن قربت من قرب الدنیا اگر تہ مز کانہہ پنس مسلمانس دنیاوی پریشانی ہٹائے پریشانی ہٹاون ول ہیکو سبب بنت ہیکو ذریعہ بنت ہیکو ذریعہ بنت کان سائل آو نہ حض کھین چین خاطر چھ شام کہین اس دمو روپی دہ روپی وہ روپی پانچ امس گھس کھین چینک ہاں اس کیا مل تھی انو ذہنس من یم سات روپیے آن تھی انو ذہنس من یم سات سفارش چلن اس اللہ تعالیٰ ہن نقچہ کھونچ کت بوزو وان فکو من قبل ان یاتی یوم لا بیع فیہ ولا خلۃ ولا شفاعۃ کس لفظ کر رب استعمال لا بیع فیہ ولا خلۃ ولا شفاعۃ والقافرون هم الظالمون خرچیو سدو ین برو یم دہ دپو ون گھس دکاندری آن بہ زین ہا روپیے تو خرچہ ہاؤ مگر دکاندری چھن لا بے اون فی یل انسانس دنیاس من سختی چھنا یون دھیان دیزو یم چھو گریس پٹ مثال مے چھو ہیچمس گریس پٹ کت کرنے علم ولم زان بہ مگر گریس مثال چھم تگن ول یل انسانس دنیاس من سختی چھنا یون امس کیا مول دپن نہ لکٹ مکٹ کاربارہ کر شروع روپین دون ساسن ترین ساسن تراو کانہہ چیزا کنن آئس کریم کن پنن پان کر کھڑا تی چھس ونان امی ذہنک انسان یل پگہ محشرس مز کھڑا گژھ امس چھ ثوابن ہنز ضرورت عملی ہنز ضرورت رب چھس فرماوان لا بیون فی ژٕ دپیاکھ بہ کر تجارت بہ کماو ون پونسہٕ بہ خرچاو ون مگر ییٚتہِ چھُ نہٕ تجارت کرنس محلت ییٚتہِ چھُ نہٕ اجازتھٕے اچھا دنیاہس من اگر انسانس تجارت گژھِ فیل سُہ کیاہ کران ون چھُ گژھُن سُہ رشتہٕ دارن کار کریو کارس منز گوٚو نۄقصان گاٹہٕ گوٚو ونہِ سۭتۍ تو ون چھُ گژھُن سُہ یار برادری نۄقصان گوٚو گاٹہٕ گوٚو ونہِ گۄڈے چھُنہٕ سُہ بیچھنہِ نیران کینٛہہ کتھ بوٗزِو ییٚلہِ تٔمِس رشتہٕ دار تہِ جواب کران چھِ ییٚتہِ چھُ کٲشِر پٲٹھۍ اسہِ سمجھ آمُت دمس چھُ نمسکار ییٚلہِ دمٕے مۄکلیو نمسکار مۄکلیو نمسکار ہتھ حظ کیاہ حظ مۄکلیو دنیاہس منز گژھِ گۄڈٕ رشتس یار برادری ٲخرتس منز تہِ گژھِ ہے ونہِ رۄب فرمایس تجارت نہٕ کہینۍ ییٚتہِ ہیٚکیکھ نہٕ میٖنِتھ زیٖنِتھ ونہِ وۄنۍ گژھِ ہے یہِ رشتہٕ دارن رۄبن فرمُس ولا خُلہ ییٚتہِ چھُ مول پیاران یود المجرم لو یفتدی من عذاب یوم اذن ببنی مول پیاران گۄناہے گوٚمُت نیٚچوٕ اتھِ لگہِ ہم سُے دِمہن تِکیازِ بہٕ اوسُس دُنیاہس منٛز نیٚچِس ونان پوٚز اپُز کوٚرُم چانہِ خٲطرٕ ییٚتہِ دَپہا پروردِ گرس رٹُن مےٚ چھُ یہِ اندے خٲطرٕ کوٚرمُت مےٚ چھُ یہِ نیٚچی سٕنٛدِ خٲطرٕ مگر تتہِ أمِس نیٚچوٗ اتھی نہٕ
یوم یفر المرء تمہِ دۄہ آسہِ ہر کانٛہہ پنٛنِس رِشتہٕ دارَس نِش ژَلان قریٖب سے قریٖب رِشتَس نِش دوٗر اِنسان تَتہِ دَپہِ اَندِ بَدلہٕ گژھٕ نہٕ بہٕ رَٹنہٕ وَلا خُلتُن ییٚتہِ چَلی نہٕ وۄنۍ رِشتہٕ دٲری تہِ وۄنۍ ییٚلہِ دُنیاہَس منٛز تہِ رِشتہٕ دار چھِنہٕ دَپان نہ أسۍ کیٛاہ کَرہو زِموس یا چیٹِس یا وۄنۍ چھُ گژھان یہِ مشیٖد ہِنٛدِس صدرَس وۄنۍ چھُ گژھان یہِ اوقاف کمیٹی نِش تَلہٕ حظ مےٚ دِیِو لیٹر لیٖکھِتھ یہِ چھُ سانہِ گامُک سانہِ محلُک مُستحق أمِس کٔرۍتو رۄبَن فرموٗز تَتہِ تہِ گژھِ ہا کٲنٛسہِ تہِ چھُس وَلا شفا تَتہِ کانٛہہ وۄنۍ ژےٚ لیٹر لیٖکھِتھ تہِ دِی نہٕ دُنیاہٕچ مِثال لا بَیُن فِہِ وَلا خُلتُن وَلا شفا نہ ہیٚکیٚکھ محشرَس منٛز تِجارت شروٗع کٔرِتھ نہ ہیٚکہِ نہ رِشتہٕ دار یار بکار یِتھ نہ ہیٚکی کانٛہہ وۄنۍ وَلہٕ کافِرونا ہُم الظالِمون تیٚلہِ کیٛاہ چھُ کَرُن وۄنۍ اَن فِکھو مِن قابل مَن نفس اَن مومِنن قُربتن ییٚمۍ کٲنٛسہِ مومِنَس دُنیاہَس منٛز پریشٲنی دوٗر کٔر یہِ چھِ ہمدردی یہِ چھُ ایٖمٲنی رِشتہٕ یہِ چھُ ایٖمٲنی رِشتُک تقاضہٕ سون کانٛہہ مُسلمان ہمساے بوے گژھِ نہٕ راتَس فاقَے شوٚنٛگ اگر مےٚ گَرِ اے سی لٲگِتھ چھُ أمِس گژھِ کَم سے کَم ژِنہِ بُہٕرۍ ژۄتہِ آسٕنۍ اگر مےٚ میٹِنٛگ قٲلیٖن ترٛٲیِتھ چھِ یِمَن گژھِ کَم سے کَم تھٔرماکولَس پٮ۪ٹھ کَنۍ کینٛہہ ژادرِ رَژھا توتہِ آسٕنۍ اگر بہٕ دۄن کَملَن ترٛٮ۪ن کَملَن تُل شۄنٛگَن چھُس أمِس گژھِ ژھٔڑی لیفہِ رَژھا تہِ أسۍ چھِ زانٛہہ سَنیمٕتۍ پنٛنِس ماحولَس پنٛنِس رِشتَس یا پنٛنِس ہمساے گٔری اَبَس سَنا أمِس ما کانٛہہ پریشٲنی أمِس ما کانٛہہ سختی أمِس ما کانٛہہ ضروٗرت مَن نفس عن مومن قربتہ من قرب الدنیا نفس اللہ عنہ قربتہ من قرب یوم القیامہ ییٚلہِ ژٕ ییٚتہِ کٲنٛسہِ اکار بکار اکھ ژےٚ چھی نہٕ کاینات یہِ ٲخرَتَس منٛز نہ تِجارتُک ضروٗرت نہ یارو برادٔری ہُنٛد ضروٗرت نہ چھی ژےٚ کٲنٛسہِ ہِنٛدِ سُفارِش ہُنٛد ضروٗرت ییٚتہِ کٲنٛسہِ بکار یُن تَتہِ یی ژےٚ بکار وحدہُ لا شریٖک رب العالمین ییٚتہِ کٲنٛسہِ مُسلمان سٕنٛز سختی دوٗر کَرٕنۍ پریشٲنی دوٗر کَرٕنۍ چانہِ سختی چانہِ پریشٲنی کَرِ دوٗر وحدہُ لا شریٖک رب العالمین فرموکھ وَمَے یَسَّر عَلٰی مُعسِرٍ دُکاندار طبقہٕ بوزِ تِجارت کَرَن وول طبقہٕ بوزِ یُس کٲنٛسہِ تنٛگ دستہٕ اِنسانَس محلت دی یُس کٲنٛسہِ قرض دارَس دَپہِ نیر کینٛہہ پَرواے چھُنہٕ آز چھُے نہٕ پگاہ دیٖزِ پگاہ میلہِ نہٕ کٲلۍ کٮ۪تھ أنۍزِ یُس دَپٮ۪س آز دِژمَے لَچھ رۄپیہِ سوٗدَس پٮ۪ٹھ یِم چھی زٕ نَفر گارَنٹَر کَتھ بوٗزِو وارٕ بہٕ کیٛاہ چھُس وَنان بہٕ چھُس تی وَنان یہِ اَسہِ گژھان چھُ ژےٚ چھی رٮ۪تہٕ پَتہٕ رٮ۪تہٕ 20,000 دِنۍ تَلہٕ حظ یہِ لَچھ پِلناو واپَس یہِ چھُ اَتھ 20,000 تُلان تھوٚد دِوان چھُس یورٕ شیٖتَے تَتھ چھُس گۄڈنیُک رٮ۪تھ ووٚتھُے نَکھٕ گۄڈنیُک رٮ۪تھ دیُتنَس کوتاہ لَچھ رٮ۪تَس کوتاہ چھُ تورٕ واپَس دیُن مُنافع 20,000 یہِ چھُ واپَس لَچھ نِتھ تٔمِس 20,000 تھوٚد تُلِتھ دِوان وۄنۍ کوتاہ دَپہٕ چھُس گۄڈنیُک رٮ۪تھ تۄہہِ آوا سَمٕجھ یہِ چھا یورٕ تہِ تُہنٛدِس ایریاہَس منٛز پازال پوٗرِس منٛز گژھان وۄنۍ ہیٚکہِ پٔرسَنٹیج ٲسِتھ کَم پَہَن باقٕے گژھان چھُ باقٕے گژھان مَے یَسَّر عَلٰی مُعسِرٍ کانٛہہ چھُ پریشانہِ حال تنٛگ دَست أمِس چھُ قرضہٕ کھوٚتمُت وَلہٕ بہٕ کَرٕ چٲنۍ پریشٲنی دوٗر وَلہٕ بہٕ دِمَے ژےٚ بیٚیہِ 4 دۄہ محلت مےٚ آو حدیٖث مُبارک ذہنَس منٛز رۄب کَرِ محشرَس منٛز نفرَس کھڑا وَلہٕ سا ہے پانٛژَن سوالَن چھُے جواب دیُن پانٛژَن سوالَن چھُے وَن کیٛاہ کوٚرُتھ دَپٮ۪س رۄبا کِہیٖنۍ نہٕ تٔمۍ شوٹھَن ہیٚکہِ نہٕ زِندگی منٛز کٔرِتھ کِہیٖنۍ نہٕ وۄنۍ گوٚو دُکاندار اوسُس تٲجِر اوسُس بِزنِس مین اوسُس مےٚ ٲسۍ دُکانَس پٮ۪ٹھ 4 نَفر 5 نَفر سیلٕز مین تہِ آسان بہٕ تہِ اوسَکھ یِم وٕگرایہِ سوزان بہٕ تہِ اوسَکھ یِم مگر بہٕ اوسُکھ دُکان پٮ۪ٹھَے تھاوان ؤنِتھ نیٖرِو گٔژھِو اگر آسٮ۪س دیٖوٕ رٔٹِز یِہُس آسٮ۪س نَے ٹایم دیٖزِہوس محلت دیٖزِہوس اگر باسیووُس زیادَے پَہَن سختی چھِ حوالَے کٔرۍزِہوس فِکِر نہٕ رۄب فرمایَس اچھا ژٕ گوٚوُکھ میون بَندٕ ژےٚ چھُس میٛانٮ۪ن بَندَن معاف کوٚرمُت بہٕ چھُس اکرمُل اکرمیٖن پَروَردِگار بہٕ چھُس اکرمُل ژےٚ کوٚرُتھ میٛانٮ۪ن بَندَن معاف بہٕ چھُسے ژےٚ ییٚتہِ محشرَس منٛز معاف کَرنہِ کٔرِن جنتَس دٲخلہٕ مَے یَسَّر عَلٰی مُعسِرٍ ییٚتہِ کیٛاہ گوٚو جِگرا مےٚ دیٖزیو معٲفی مومِن چھُ مُسلمان بوے چھُ لَرِ چھُ نٮ۪ماز پَران نٮ۪برٕ کَنۍ پیوٚو پَنچاٹھ کَرُن ییٚمہِ حظ نی 10,000
ژور دۄہ گٔیَس علاوٕ یہِ نہٕ حظ دِونٕے پَتہٕ چٹھ کیٛازِ وۄنۍ چٹھ کیٛازِ اگر ژےٚ قرضہِ حسنہ دِتہِ صبر کَرُن اجر کہِ نِیَتھ عبادت زٲنِتھ رۄبَس نِش خٲرُک توقع تھٲیِتھ صبر کَر ییٚلہِ باسہِ ییٚمِس چھُنہٕ مُمکِن مجبوٗر تہِ مہ کَرُن تیٚلہِ کیٚنٛہہ مجبوٗر تہِ مہ کَرُن تیٚلہِ کیٚنٛہہ مَن یسر علی مُعسرٍ یسرہُ اللہ علیہ فی الدنیا والآخرہ وَمَن سَتَر مُسلِمًا. اَسہِ مہ چھا کانٛہہ سُہ یُس اَتھٕ تھوٚد تُلہِ مےٚ نہ حظ گوٚو کٕہٕنۍ وَنان چھا حظ کانٛہہ کُل لُبنُ آدم خطاوُن. مگر مُصیٖبت چھُ یہِ کہِ اَسہِ چھِنہٕ پَنٕنٮ۪ن گۄنہَن پٮ۪ٹھ یا اَسہِ چھِنہٕ پَنٕنہِ بیبی مُشُک ہٮ۪وان بیٚیِس چھِ أسۍ پَتہٕ لٔگِتھ. ییٚلہِ کہِ زَن أسۍ بیٛاکھ حدیٖث ہٮ۪کو ؤنِتھ وَلا تَجَسَسُ, أسۍ ہٮ۪کان بیٛاکھ حدیٖث فِٹ اَتھ پٮ۪ٹھ کٔرِتھ وَلا تَجَسَسُ, مہ لٔگِو بیٚیہِ سٕنٛدِس ٲبَس بیٚیہِ سٕنٛدِس گۄنہَس بیٚیہِ سٕنٛدِس خٲمی پَتہٕ کیٚنٛہہ. اَسہِ منٛز چھا کانٛہہ سُہ یُس دَپہِ مےٚ گوٚو نہٕ گۄناہ. بیٚیِس حدیٖثَس منٛز ووٚن پیغمبر صٲب صلی اللہ علیہ وسلم, مَن یَتَّبِ عَوْرَتَ أَخِیهِ, یُس پَنٕنِس بٲے سٕنٛدِس پوٗشیٖدٕ گۄنہَس پَتہٕ لَگہِ, اللہ تعالیٰ چھُ تٔمِس پَنٕنِس گَرَس منٛز پَتہٕ رُسوا کَران. پَتہٕ لَگَن وٲلۍ سٕنٛدۍ گۄناہ چھِ پَتہٕ رُبُل العالمیٖن کَتہِ نٔنۍ کَڑان, تٔمِس پَنٕنِس گَرَس منٛز نٔنۍ. مَن سَتَرَ عَلَى مُسْلِمٍ, بٲے بوے آسنُک مومِن آسنُک ایمٲنی تقاضہٕ چھُ یہِ کہِ گۄناہ چھِ گٔمٕتۍ مےٚ تہِ, گۄناہ چھِ گژھان أمِس تہِ, مےٚ لٔج پَتہ مےٚ پَزِ أمِس پنٛنہِ جایہِ وَنُن جِگرا یہِ ژےٚ کوٚرُتھ یہِ چھُنہٕ مُنٲسِب, اگر بہٕ أمۍ سُنٛد خٲرٕ خاہ چھُس, اگر بہٕ أمۍ سُنٛد خٲرٕ خاہ, اگر مےٚ أہٕنٛدِس گۄناہَس پَردٕ تُل, اگر مےٚ أمۍ سُنٛد گۄناہ عوامَس منٛز پھٔہلو, یِم یِن پانَس پَگاہ وَلنہٕ. یہِ بوٗزِو میٛٲنۍ کَتھ, تِکیٛازِ بیٚیہِ سُنٛد گۄناہ نوٚو نہٕ کَڑُن چھُ تَمہِ کھۄتہٕ بوٚڑ گۄناہ, بیٚیہِ سُنٛد ٲب نوٚو نہٕ کَڑُن چھُ تَمہِ کھۄتہٕ بوٚڑ ٲب, بیٚیہِ سُنٛد جُرُم اعلان یا لُکَن بوزناوُن چھُ تَمہِ کھۄتہٕ بوٚڑ جُرُم. تِکیٛازِ یُس بوٚڑ جُرُم یہِ بوزناوَن وول کَرُن چھُ, یہِ بوٗزِو, أمِس چھُ حدیٖث کُل اُمتی مُعافن اِلا المُجاہِریٖن, میٛٲنِس ہر کٲنٛسہِ اُمتِس میلہِ معٲفی مگر تٔمِس نہٕ کینٛہہ یُس ننوانہٕ گۄناہ آسہِ. ییٚمۍ بیٚیَس ووٚن ہُمۍ کوٚر یہِ گۄناہ, تٔمۍ کوٚرا اعلانے کِنہٕ کھٔٹِتھ, تٔمے بیٚیَس ووٚن یہِ گوٚوکھ اعلانے. یہِ گوٚو اگر أسۍ یَژھان چھِ رۄب گژھِ اَسہِ دُنیاہَس منٛز تہِ گۄناہَن پَردٕ کَرُن, ٲخرَتَس منٛز تہِ گۄناہَن پَردٕ کَرُن, ایمٲنی اِخوَتُک تقاضہٕ چھُ یِہوٚے, اِسلٲمی بایی چارُک تقاضہٕ چھُ یِہوٚے, أسۍ مَگو پنٛنٮ۪ن بایَن ہِنٛدٮ۪ن گۄناہَن خٲطرٕ رۄبَس مغفرت, رب العالمیٖن کَرِ سٲنۍ گۄناہ معاف, سٲنۍ اَتٕڑ تہٕ سانہِ خٲمی معاف. رۄبا زار پار چھِ کَران بیمارَن بخش شِفا, رۄبا بیمارَن بخش شِفا, رۄبا بیمارَن بخش شِفا, رۄبا یِم گَرَن منٛز بیمار تِمَن بخش شِفا, رۄبا یِم ہَسپتالَن منٛز زیر علاج تِمَن بخش شِفا, رۄبا زار پار چھِ کَران یِم گُزرے تِمَن کَر مغفرت, رۄبا اَسہِ کَر زِندنٕے مغفرت, رۄبا سٲنۍ گۄناہ کَر معاف, سٲنۍ خطا کَر معاف, سانہِ لفظِش تہٕ کوتٲہی کَر معاف. رۄبا یُس ییٚتہِ اَسہِ مُسلمانَن ہُنٛد کٔثیٖر تعداد چھُ, رۄبا ہر کٲنٛسہِ آسہِ پَنٕنۍ پَنٕنۍ اُمید دِلَس منٛز یَتھ چٲنِس گَرَس منٛز بِہِتھ, چانہِ دربار چٲنِس دربارَس اَندَر اِنتِظارَس. رۄبا ہر کٲنٛسہِ ہُنٛد تَمہ اَن جمع, رۄبا ہر کٲنٛسہِ ہِنٛز اُمید کَر پوٗرٕ, رۄبا ہر کٲنٛسہِ ہِنٛز اُمید کَر پوٗرٕ. رۄبا یِمو سوالہِ دُعا خٲطرٕ ووٚنمُت چھُ, رۄبا تِہِنٛز تِہِنٛدۍ تَمہ اَن جمع, رۄبا تِہِنٛز اُمید تہِ کَر پوٗرٕ. مےٚ چھُ محترم نِثار صٲب برونٛہہ کَنۍ, أمِس چھُ بیٚنہِ واریاہ کالہٕ پٮ۪ٹھ بٮ۪مار, رۄبا شِفاے کٲمِل کَر سۄ تھا, رۄبا شِفاے عٲدِل کَر سۄ تھا. نیُک نیُک عیال چھُس رۄبا پنٛنہِ عیالہٕ خٲطرٕ تھاوُن محفوٗظ, رۄبا عیالہٕ خٲطرٕ تھاوُن محفوٗظ. رۄبا زارٕ پار چھی کَران یِم بے اولاد, تِمَن کَر اولادِ صالحہ عطا. رۄبا یِمَن سوٗزمٕتۍ تِمَن کَر اَستُک ہِدایت, رۄبا اَسہِ تہِ کَر اَستُک ہِدایت. رۄبا سٲنِس رِزقَس کَر بَرکَت, سٲنِس روزگارَس کَر بَرکَت, سٲنِس کَماونَس کَر بَرکَت, رۄبا سٲنِس حلحلَس کَر بَرکَت. رۄبا حرام کَماے نِش بَچاو, حرام کھٮ۪ن نِش بَچاو, رۄبا حرام کھٮ۪ن نِش بَچاو. آمیٖن اقوٗل قولی ہذا واستغفر الله لی ولکم ولسائر المسلمین فاستغفروه انه هو الغفور الرحیم. والسلام علیکم ورحمۃ اللہ وبرکاتہ.